السلام علیکم۔ اُمید چھم تُہۍ سٲری ٲسِو اصل پٲٹھۍ تہٕ اللہ تعالیٰ تھٲینو ہمیشہِ صحیح سلامت، بیٚیہِ تھٲینو آباد ہمیشہِ۔ چوٗنٛکہِ اگر أسۍ وٕچھو سوشل میٖڈیا، سوشل میٖڈیاہَس پٮ۪ٹھ اگر بہٕ کَتھ کَرٕ فیس بُکٕچ، یوٗٹیوٗبٕچ، یا أسۍ کَتھ کَرو اِنسٹاگرٛامٕچ، یہِ آیہِ کُنہِ پرپز خٲطرٕ بناونہٕ۔ پرپز اوس لوٗکھ یِن اکھ أکِس نزدیٖک، لوٗکھ زانن اکھ أکِس، اکھ أکۍ سُنٛد کلچر زانن، اکھ أکۍ سٕنٛز زبان زانن، اکھ أکۍ سُنٛد وۄتھُن بِہُن وٕچھن کیُتھ چھُ۔ تہٕ ییٚمہِ کہِ وجہ سۭتۍ دُنیاہَس منٛز یِم تہِ لوٗکھ چھِ، تِم یِن اکھ أکِس قریٖب، اکھ أکۍ سُنٛد کلچر وٕچھن کیٛاہ چھُ۔ چوٗنٛکہِ اگر أسۍ کَتھ کَرو ییٚتٮ۪تھ نَس، دُنیاہَس منٛز پرٛٮ۪تھ کُنہِ جایہِ چھُ یہِ اَصٕل پرپز خٲطرٕ استعمال گژھان، کانٛہہ چیٖز ہیٚچھنہٕ خٲطرٕ۔ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ کینٛہہ پیج تِم، یِم أکِس اِنسانَس انفارمیشن دِوان چھِ، ییٚمہِ سۭتۍ اِنسانَس فٲیدٕ واتان چھُ، کینٛہہ چھُ ہیٚچھُن لایق آسان۔ مگر کشمیٖرَس منٛز چھُ اَمیُک اُلٹہٕ۔ ییٚتہِ چھِ وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ کینٛہہ نفر تِم آمٕتۍ، یِم پرینک کِس بُنیادَس پٮ۪ٹھ تِم خۄداے سٕنٛزن مخلوٗقن تامَتھ چھِ تِم انسلٹ کران۔ ریسنٹلی وٕچھُم ویٖڈیو اکھ، تُہۍ تہِ وٕچھِو سُہ گۄڈٕ ویٖڈیو، پتہٕ کرو تتھ پٮ۪ٹھ کتھ۔ چھُ ملکن موت یی نٔے انسان۔ وٕچھِو ہسا، یِموٕے تُل پھکھ کٔشیٖرِ۔ اکھ لۄکُٹ بچہٕ اکھ چھُ اکھ پرینک بناوان۔ پرینک یُتھُے سُہ بناوان چھُ، تۄہہِ آسیو وٕچھمُت، واریاہ لۄکُٹ بچہٕ چھُ، چوٗنٛکہِ أمِس چھُ پٔتۍ کِنۍ گایڈنس کرن وول کانٛہہ بوٚڑ۔ یہِ چھُ اکھ کرٛہُن نفر تتہِ فارینر وٕچھان۔ تہٕ فارینر یُتھُے وٕچھان چھُ یہِ تتہِ، أمِس چھُ یہِ انسلٹ کران اتھ پٮ۪ٹھ۔ أتھۍ سۭتۍ چھُ کران أمِس یہِ ملکل موتس سۭتۍ ریزیمبل۔ تُہۍ وٕچھِو گۄڈٕنیتھ مینٹیلٹی کوٚت چھےٚ سٲنۍ وٲژمٕژ۔ چوٗنٛکہِ دُنیاہَس منٛز اگر أسۍ وٕچھون، کانٛہہ تہِ نفر یُس چھُ، تٔمِس چھُ کانٛہہ پٔٹِکیوٗلر اللہ تعالیٰ ہن کانٛہہ سٹرکچر دیُتمُت۔ أڑۍ چھِن کرٛہِنۍ بنٲومٕتۍ، أڑۍ چھِن بنٲومٕتۍ، اگر أسۍ رنٛگ کِنۍ وٕچھو، یَتھ أسۍ وَنو گُندٲمی کلر، مُختٔلِف قٕسمَن ہٕنٛدۍ رنٛگ چھِ۔ تہٕ پرٛٮ۪تھ کانٛہہ رنٛگ چھُ خۄداے سٕنٛز اکھ نعمت۔ أسۍ چھِنہٕ اَتھ بخچان ییٚتہِ۔ اِوٕن کہِ ییٚتہِ چھِ کوٗشِش وٕنکیٚنَس یِوان کرنہٕ کشمیٖرَس منٛز پرینک کِس ناوَس پٮ۪ٹھ، یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ۔ ریسنٹلی اکھ چھِ ٹرینڈ ییٚتہِ کشمیٖرَس منٛز چلان، مارشل آرٹ کِس بُنیادَس پٮ۪ٹھ چھُ پرٛٮ۪تھ کٲنٛسہِ لوگمُت مذاق بناوُن۔ پٔٹِکیوٗلرلی بیٛاکھ اکھ ویٖڈیو وٕچھمُت، اَتھ منٛز چھُ اکھ بچہِ ٲسَس منٛز پیٹرول بران، پتہٕ چھُ دِوان نار۔ ہو سکتا ہے کہ سُہ بچہِ ہیٚکہِ ہے تتہِ دٔزِتھ تہِ۔ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ اگر تُہۍ ورلڈ وایڈ وٕچھِو، کُنہِ جایہِ اگر پرینک کرنہٕ یِوان چھُ یا مزاحیہ کانٛہہ چیٖز چھُ یِوان بناونہٕ، سُہ چھُ تھیٹرس منٛز یِوان کرنہٕ، نہ کہِ ییٚتہِ بوٚرُکھ سُہ تہِ سوشل میٖڈیاہس پٮ۪ٹھ۔ تہٕ اِوٕن کہِ أڑۍ پیرنٹ چھِ تِم یا أڑۍ بٲے چھِ تِم، یِم لۄکٹٮ۪ن لۄکٹٮ۪ن بچن مزاحیہ ویٖڈیو بناوان چھِ، امہِ پوٚتُس چھِ فیس بُکس پٮ۪ٹھ کھالان۔ لُکھ چھِ یورٕ آسان کران ماشاء اللہ۔ تُہۍ وٕچھِو، یِنہٕ وٲلِس وقتس منٛز یُتھُے سُہ تھوڑا تھوڑا سُہ بچہِ بوٚڑ گژھِ، بوٚڑ یُتھُے گژھِ، تمہِ وقتہٕ کیٛاہ مذاق یی تٔمِس بناونہٕ تٔمۍ سٕنٛزِ لایفہِ منٛز۔ وٕنکیٚنس چھُ اَسہِ باسان، وٕنکیٚنس چھُ اَسہِ یہِ خۄش گژھان کہِ کانٛہہ بچہِ چھِنہٕ أسۍ وٕچھان، سُہ چھُ کانٛہہ غلط کتھ کران، اَسہِ چھُ خۄش گژھان سُہ۔ یُتھُے سُہ تھوڑا تھوڑا بوٚڑ گژھِ، تٔمِس یی نا یِہے ویٖڈیو تمہِ وقتہٕ تٔمۍ سٕنٛزِ لایفہِ منٛز مذاق بناونہٕ خٲطرٕ استعمال کرنہٕ۔ ییٚتہِ آسن أڑۍ لُکھ تِم وٕنکیٚنس، یِم ونن، "ہے نہ، یِم چھِ بچپنٕکۍ دۄہ، کٔرِن کیٛاہ گژھٮ۪کھ، یہِ خۄش گژھِ۔" بہٕ چھُس نہٕ ونان بچپنٕکۍ دۄہ چھِ یِم۔ بہٕ چھُس نہٕ تتھ خلاف کینٛہہ، یِم چھِ بچپنٕکۍ دۄہ۔ مگر بچپنٕچ یۄس یہِ غلطی چھےٚ أمِس بچس گژھان، یہِ سوشل میٖڈیاہس پٮ۪ٹھ کھالٕنۍ، محض کینٛژھو وِوو خٲطرٕ، محض کینٛژھو پونٛسہٕ زیننہٕ خٲطرٕ، کیٛاہ صحیح چھا یہِ؟ اگر صحیح چھُ، تہٕ تیٚلہِ چھُ ٹھیٖک، اگر غلط چھُ، تیٚلہِ کیٛازِ أسی کران سپورٹ یِمن چیٖزن؟ ییٚتہِ اگر تُہۍ وٕچھِو، موسٹ آف the time یِم سوشل نیٹ ورکنگ سایٹسن پٮ۪ٹھ اصل اصل پیج چھِ، تِمن وٕچھِو، کینٛہہ لُکھ چھِ تِمن فالو کران۔ امہِ بجایہِ اگر غلط چیٖز چھِ سوشل نیٹ ورکنگ سایٹسن پٮ۪ٹھ ملینز، ٹرلینز کِس تعدادس منٛز چھِ تِمن لُکھ فالوور۔ گوٚو، تمیُک مطلب چھُ یہِ ننان اتٮ۪تھ نس کہِ لُکھ چھِ غلطس فالو کران زیادٕ، صحیحس نہٕ کینٛہہ۔ اِوٕن کہِ اگر کانٛہہ مولوی صٲب کانٛہہ واز کھالان چھُ، کینٛہہ نفر چھِ تتھ لایک یا شیئر کران، کینٛہہ نفر چھِ تتھ وٕچھان۔ امہِ بجایہِ اگر اکھ میوٗزِشن اکھ غلط ریکارڈ ترٛایہِ، اکھ لاین اگر ترٛایہِ، تتھ چھِ ملینن منٛز آسان آمٕتۍ وِوٕز۔ گوٚو، أتی چھِ ننان سانہِ سماجٕچ مینٹیلٹی کوٚت چھےٚ وٲژمٕژ۔ أسۍ چھِ غلطس سپورٹ کران، صحیحس چھِنہٕ سپورٹ کران کینٛہہ۔ بیٚیہِ چھَم خاص کر پیرنٹن، یِہنٛدٮ۪ن شُرٮ۪ن ہٕنٛدۍ ویٖڈیو چھِ وٕنکیٚنَس یِوان بناونہٕ، چاہے تِم پانہٕ چھِ بناوان یا بیٚیہِ کانٛہہ چھِ تِہُنٛد ویٖڈیو بناوان۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ اَمہِ نِش یِیِو باز، کیونکہ یِنہٕ وٲلِس وقتس منٛز پچھتٲیِو تُہۍ۔ تِکیازِ کہِ أزکہِ پٮ۪ٹھے یُتھُے تُہنٛدِس بچس، بچہِ سٕنٛدِس ذہنس منٛز واتہِ یہِ موبایل فون، یِم ویٖڈیو بناوٕنۍ، یِنہٕ وٲلِس وقتس منٛز کیٛاہ پرِ سُہ؟ سُہ وَنہِ ہمیشہِ چھِ مےٚ شاید ویٖڈیووٕے یٲتۍ بناوٕنۍ۔ وٕنکیٚنَس اگر کٲنٛسہِ بچس اَڑٕ کُل چھُ گژھان، سُہ چھُ ویٖڈیو تٔمِس بناوان گرِکۍ، ترٛاوان کتھ پٮ۪ٹھ چھِس؟ یوٗٹیوٗبس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، انسٹاگرامس پٮ۪ٹھ۔ اگر أمِس کانٛہہ ناو دیُت وٕنکیٚنَس کٲنٛسہِ غلط ناو سوشل نیٹ ؤرکِنٛگ سایٹہِ پٮ۪ٹھ، یِنہٕ وٲلِس وقتس منٛز یوٗتاہ سُہ بوٚڑ گژھِ، تٔمِس روزِ نا سُہ ناو تتہِ دٔرِتھ؟ سُہ یی نا کرٹِسایز کرنہٕ، کرٹِسایز کرنہٕ یُتھُے سُہ تھوڑا بوٚڑ واتہِ۔ تہٕ پیرنٹن چھم رِکویسٹس، خاص کر یِہنٛدٮ۪ن بچن ہٕنٛدۍ ویٖڈیو چھِ یِوان بناونہٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ محض لایکسو خٲطرٕ مہ ترٛٲیِو پننٮ۪ن بچن ہُنٛد ذہنی یۄس تِہنٛز صلٲحیت چھےٚ، سۄ مہٕ کرنٲیِو پننیو اتھو پانے کم، پچھتٲیِو۔ مگر تمہِ وقتہٕ آسہِ نہٕ وقت کینٛہہ، تُہۍ یژھِو امہِ نِش باز گژھُن، لیکن سارا کچھ آپ کے ہاتھوں سے چلا گیا ہوگا۔ شُکریہ۔